سورہ پرو عربی شاہ، سورہ پرو مولود سرور پرو مولود۔ ییٚلہِ نبی زاو عربس اوس انہِ گوٚٹ ژۄپٲرۍ، اوس نا؟ ظُلمات ٲسۍ، کورِ آسہٕ یِوان زِندَے۔ آسہٕ نا؟ مۄنٛڈ خاتوٗنن تہِ اوس ظُلم۔ عربٕکۍ جہالت ٲس ییٖژاہ حدٕ نٮ۪بر درٛامٕژ، تِم ظٲلِم ٲسۍ زار گِنٛدنس منٛز تھاوان کورٮ۪ن تہٕ خاندانٮ۪ن انعامس منٛز۔ یہِ ٲس تِہنٛز۔ غلامن تہِ ظُلم، جانورن تہِ ظُلم، انسانن تہِ ظُلم۔ سۄ ظُلمٕچ تاریخ یۄس ناقابلِ بیان۔ مگر ییٚلہِ نبی پاک آے أتھۍ انہِ گٔٹِس منٛز، گاش ہیوٚتُن یُن، رحمتُک گاش، شفقتُک گاش، کورٮ۪ن میلیو وقار، مۄنٛڈن میلیو وقار، خواتیٖنن میلیو، بزرگن میلیو عزت، غلامن میلیو وقار۔ بوٗزِو کیٛاہ ونان عاشق، آزاد گٔے سٲری غلام، آزاد گٔے۔ حٲصِل تِمن گوٚو تھوٚد مقام، حٲصِل تِمن گوٚو۔ حضرت بلالس تی پرٛژھو، حضرت بلالس، واہ، حضرت بلالس تی، ؤنِو، ؤنِو، حضرت بلالس پرٛژھو مولود سر، مولود سر۔ ژوٚل قسمتس کورٮ۪ن گرٛہُن، ژوٚل قسمتس۔ ووٚنُے نبیت رحمتس، ژوٚل قسمتس کورٮ۪ن گرٛہُن، ژوٚل قسمت کورٮ۪ن۔ زِندٕ روزنُک حق میوٗل تِمن، زِندٕ روزنُک حق میوٗل تِمن۔ دختر کشی ہُنٛد دور گوٚو، دختر کشی ہُنٛد دور گوٚو، مولود سرور پر، مولود۔ گڑھ ژج تہٕ نوٗران نوٗرن ترٛوو پرٛٮ۪و، گڑھ ژج تہٕ نوٗرن ترٛوو، مولود سرور پرو، مولود سرور۔ الفن میم اوٚن در جہان، الفن میم اوٚن۔ الف گوٚو احد، میم گوٚو محمد۔ الفن میم اوٚن در جہان، الفن میم۔ کٔر میٖمنٕے الفٕچ زان، کٔر میٖمنٕے الفٕچ زان، کٔر میٖمنٕے الفٕچ، کٔر میٖمنٕے الفٕچ۔ میٖم گوٚو محمد، أمی دیُت نا رۄب سٕنٛز زان۔ کیٛاہ کٔرٕن؟ پہچان، رۄب سٕنٛز زان، تعارف۔ اللہ، کیٛاہ شان۔ الفن میم اوٚن در جہان، الفن میم۔ کٔر میٖمنٕے الفٕچ زان، کٔر میٖمنٕے۔ لولا میٖمس أسۍ برو، لولا میٖمس، آہا، لولا میٖمس أسۍ برو، مولود سرور، مولود سر۔ از تراوِ پرتو آ جناب، از تراوِ پرتو۔ سنا ہے میرے آقا، میرے آقا، سنا ہے آپ ہر عاشق کے گھر تشریف لاتے ہیں، اس گھر میں بھی ہو جائے چراغاں یا رسول اللہ۔ میانہِ نبی صاحبِ دعوتن چھُے لولُک اظہارا کوٚرمُت، از کرُس قبولیت جماعتس سان۔ تراو سارنٕے نظرِ کرم، از تراوِ پرتو آ جناب، از تراوِ پرتو۔ باغِ دلس پھل نم گۄلاب، باغِ دلس پھل نم۔ ادٕ پوشنٕے مالا کرو، ادٕ پوشنٕے، ادٕ پوشنٕے مالا کرو، مولود سر پرو، مولود۔ مدنی لالا سال سون، مدنی لالا، او مدنی لالا سون، مدنی لالا سال۔ تشریف انہِ ژلہِ زوٗنہِ گرٛون، تشریف ژلہِ زوٗنہِ گرٛون، تشریف ژلہِ زوٗنہِ۔ وطنٕے أچھن ہٕنٛدِ لال جرو، وطنٕے أچھن ہٕنٛدِ جرو، وطنٕے لال جرو۔ مولوٗدِ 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 اثر۔ ذکرِ نبی برحق کرو، ذکرِ نبی مولوٗدِ اثر ور پرو۔ أبتدئ الكلام بسم الله العلي مستجرا فيض البركات على ما ناله أولاه، وأثني بحمد موارد سائغة هنية ممتطيا من الشكر الجميل مطاياه، وأصلي وأسلم على النور الموصوف بالتقدم والأولية المنتقل في الغرر الكريمة والجباه، وأستمنح الله تعالى رضوان خصوصي التوحيد النبوية ويعم الصحابة والأتباع ومن والاه، وأستجد به هداية لسلوك سبل الوحدة الجلية وحفظا من الغواية في قطعة الخطأ وخدع، وأنشر من قصة المولد النبوي بروطا حسانا عبقرية ناظما من النسب الشريف عقدا تحلى المسامع بحلاه، وأستعين بحول الله وقوته القوية، فإنه لا حول ولا قوة إلا بالله. سون سامان چھُے یِہوٚے مولوٗد، کارنٕے چھُم بس یِہوٚے مولوٗد۔ صلی اللہ علیک یا رسول۔ از الف آدم تا عیسیٰ، مغفرت سارنٕے یِہوٚے مولوٗد۔ صلی اللہ۔ وعدٕ گوٚو ہٮ۪تھ خۄدا محبوٗبن انبیاہن عالمِ ارواحس منٛز۔ کیٛاہ ہیوٚتنکھ وعدٕ؟ وعدٕ گوٚو ہٮ۪تھ خۄدا محبوٗبن۔ دوٚپنکھ، ییٚلہِ تۄہہِ دُنیاہس بہٕ سوزو، کِتاب دِمو، حکمت دِمو، نبوت دِمو، پتہٕ سوزن بہٕ محمد رسول اللہ۔ تُہۍ أنۍزیو أمۍ سٕے ایمان۔ قالوا اقررنا، ساروی کوٚر اقرار نبیو۔ عالمِ ارواحس منٛز کائنات ٲس بننٕے وُنہِ۔ کیٛاہ شانِ نبی، کیٛاہ شانِ مصطفیٰ۔ ییٚلہِ وۄنۍ کائنات بننَے، تیٚلہِ تہِ مناوان رب العالمین، منعقد کران مجلسِ محمد رسول اللہ۔ اللہ وعدٕ گوٚو ہٮ۪تھ خۄدا محبوٗبن، تِم تہِ گٔیی ؤنِتھ یِہوٚے مولوٗد۔ اللہ صلی اللہ علیہ یا رسول اللہ وسلم۔ نبی پاکن ہٕنٛدِس میلادس پٮ۪ٹھ، ولادت کِس نبی سٕنٛدِ خوشی مناون والیو مبارک۔ ابو لہبن کٔر خوشی، مےٚ زاو بٲیِس نیٚچوٗ، رۄبن دوٚپُس، ییٚمہِ دۄہ یہِ خوشی گٔیی ژٔنٛدٕروارِ دۄہ، اَمہِ دۄہ آسہوے نہٕ عذاب کران۔ مگر میانیو عزیزو، میانیو بزرگو، مبارک، سُہ اوس کٲفِر، تٔمِس میلیو توتہِ فیضانِ میلادِ مصطفیٰ، یُس وۄنۍ عاشقِ رسولٕے میلاد منایہِ، یُس وۄنۍ نبی صٲبُن دیوانَے نبی سٕنٛدِ ولادتٕچ خوشی منایہِ، تٔمِس گژھِ نا فیضانِ نبی میلُن، مصطفیٰ سٕنٛدِ ولادتٕچ۔ بو لہب گوٚو رِہا، بنیوس تخفیف، باعثِ رحم چھُس یِہوٚے مولوٗد۔ اللہ صلی اللہ یا رسول اللہ۔ شاہ محدث ونان، نبی آو سون۔ اَسہِ چھِ واریاہن لُکن غلط فہمی، یِم نہٕ پرنٕے، یِمن نہٕ پَیی، یِمن عداوت اَڑٮ۪ن۔ اَڑٮ۪ن چھِ عداوتٕے تہٕ تِم چھِ عداوتہٕ کِس بُنیادس پٮ۪ٹھ یہِ بکواس کران۔ أڑۍ چھِ بِچٲرۍ بے خبر، تِمن چھَنہٕ پَیی آسان میٖلاد گوٚو کیٛاہ، کٔمۍ منوو، کَتہِ منووُکھ، تِم چھِ تٔتھۍ بُنیادس پٮ۪ٹھ آسان۔ لہذا تِمن کٔرِن خۄدا وَتھ ہاوُکھ تہٕ یِمن عداوت مۄہر لٔج دِلن، تِمن چھَنہٕ ہدایتٕچ گُنجٲیِش آسان۔ تہٕ خاص کر یِم نبی صٲبنِس محبتس انکار کرن، عظمتس، شانس سۭتۍ گژھٮ۪کھ دِلس تکلیف، تِمن کتہِ بنہِ ہدایت؟ ہدایت چھُ بنان نبی سٕنٛدِ وتہِ۔ ییٚلہِ تِم أمۍ سٕے مُخٲلِف گٔے تہٕ ہدایت کتہِ بنہِ؟ آ، البتہ تِم لوٗکھ یِمن بے خبری چھِ، تِم بوٗزِن، میٖلاد النبی چھُنہٕ اَسہِ بنوومُت کٔشیٖرِ منٛز۔ شاہ محدث دہلوی، یہِ ہسا یہِ شاہ ولی اللہ محدث دہلوی، 450 ؤری برونٛٹھ اوسمُت ہندوستانُک بوٚڑ بارٕ شخصیت عالم۔ یہِ دپان، میون مول اوس عبدالعزیز صٲب ہر ؤری مجلس مناوان گرِ، ہر ؤری اوس میٖلاد مناوان گرِ۔ 450 ؤری برونٛٹھ چھِ ہندوستانٕچ کتھ کران، عرب چھُ امہِ برونٛٹھ۔ فرماوان، پتہٕ ییٚلہِ نہٕ اَکہِ ؤریہِ أمِس میٖلادٕچ مجلس ہیٚچ گٔژھتھٕے، اہتمام انتظام ہیوٚکُن نہٕ کٔرِتھٕے، دوٚپُن، مےٚ گژھِ نہٕ یہِ دۄہ پھُٹُن کینٛہہ۔ شاہ ولی اللہ لیکھان پننِس مٲلِس مُتعلق، شاہ عبدالرحیٖم صٲبَس مُتعلق، دَپان، پتہٕ ییٚلہِ دۄہ ووت میٖلادُک، أمِس یُس عادت اوس، أمۍ أنۍ چنہٕ بازرٕ مٔلۍ، یِمے کَرن تھوڑا تیار تہٕ یِم بٲگراین۔ دوٚپُس، کیٛاہ سا؟ دوٚپُن، میٖلادِ نبی خوشی منٛز چھو یِم چنہٕ کھیٚیِو۔ مگر دوٚپُس دٔلیٖل، دوٚپُن، از گوٚو نہٕ مےٚ تَمہِ آیہِ انتظام اہتمام کِہیٖنۍ تہِ۔ پتہٕ دَپان، مےٚ وُچھ اَمے دۄہ، اَمے رٲژ خواب، مےٚ وُچھ نبی خوابس منٛز۔ مےٚ وُچھ نبی خوابس منٛز صلی اللہ علیہ، مےٚ وُچھ نبی تناول کران پلیٹس منٛز چنہٕ۔ مےٚ دوٚپ، مےٚ زوٗن مےٚ حبیبی کیٛاہ؟ دوٚپُن، یِم چھِ چنہٕ۔ ژےٚ اوس نا میٖلاد از کوٚرمُت چنن پٮ۪ٹھٕے؟ دوٚپُن، حضرت، بہٕ اوسُس اَمہِ برونٛٹھ پرٛٮ۪تھ ؤری بٔڑۍ بٔڑۍ مجلس کران، اہتمام انتظام، ژٕ کیٛازِ اوسُکھ نہٕ مےٚ خوابس منٛز یِوان؟ دوٚپنس، ژےٚ اوسُے تِمن ؤرین روزان پانسٕے مطمئن دِل، از روزان ژےٚ دِل مطمئن کینٛہہ۔ از گٔیاوُے ژےٚ دِل مغموم، غمگیٖن، خبر مےٚ کوٚر نہٕ اہتمام تَمہِ آیہِ۔ چانہِ اطمینان موٗجوٗب پیوٚو مےٚ پانے ژےٚ ہاوُن۔ چٲنِس دِلس گژھِ اطمینان میلُن۔ تی ونان عاشق، شاہ محدث ونان، نبی آو سون، بس بلا تتھ گواہ یِہوٚے مو۔ چنہٕ دعوت قبول کٔر مےٚ نبیَن۔ واہ واہ۔ چنہٕ دعوت قبول۔ باقی ییٚلہِ دۄہ مےٚ آو یِہوٚے مولوٗد۔ اللہ صلی اللہ علیک یا وسلم علیک یا۔ ولما أراد الله تعالى إبراز الحقيقة المحمدية، ؤنِو صلی اللہ علیہ۔ اللہ تعالیٰ ہن کوٚر پننہِ نوٗرٕ پٮ۪ٹھ نوٗرِ محمد پٲدٕ، یُس زن سون عقیٖدٕ چھُ حدیثس مطابق۔ اللہ تعالیٰ ہن کوٚر نوٗرِ مبارک پننہِ نوٗرٕ پٮ۪ٹھے پٲدٕ۔ تَمہِ پتہٕ کوٚرُن یہِ عطا حضرت آدم علیہ السلامس۔ تَمہِ پتہٕ روٗد یہِ نوٗر منتقل گژھان، پکان پکان، پاک پُشتو، پاک رحمو مٔنٛزۍ، پاک اجسادو مٔنٛزۍ، پاک جدو اجدادو مٔنٛزۍ روٗد یہِ نوٗر پکان برونٛہہ برونٛہہ رۄب سٕنٛدِ حُکمہٕ۔ بالآخر ووت یہِ نوٗر در پُشتِ مبارک حضرت عبداللہ، یِم والدِ محترم ٲسۍ رسول کریٖمن۔ باب صٲب، اَمہِ پتہٕ کوٚر اللہ تعالیٰ ہن ارادٕ، وۄنۍ انہون یہِ نوٗر بشکلِ انسان۔ توٚتانۍ اوس یہِ نوٗر، نوٗرس ٲس نہٕ کانٛہہ خاص شکل، مگر وۄنۍ ییٚلہِ یہِ ووت عبداللہ سٕنٛدِس وجوٗدس منٛز، اَمہِ پتہٕ کوٚر اللہ تعالیٰ ہن ارادٕ، وۄنۍ انہون یہِ بشکلِ انسٲنی۔ اوے چھُ سون عقیٖدٕ، نبی چھُ نوٗر تہِ تہٕ بشر تہِ۔ کیٛاہ؟ ؤنِو سٲری۔ أسۍ چھِ مانان، اہلِ سنتُک اعتقاد چھُ، نبی چھُ نوٗری بشر۔ یعنی نوٗر تہِ چھُ نبیَس تہٕ بشریت چھَس۔ بشریت چھَس انسٲنی تقاضہٕ پوٗرٕ کرنہٕ خٲطرٕ، تاکہِ ییٚلہِ نبی کریم انسٲنی زندگی گُزارِ، انسٲنیتس میلہِ رہبری۔ یہِ چھُ بشری۔ باقی یُس زن زیادٕ غٲلب چھُ نبیَس، سُہ کیٛاہ چھُ؟ نوٗرِ محمد عربی صلی اللہ علیہ وسلم۔ یِہوٚے چھُ سون عقیٖدٕ۔ نوٗری، نہ ہٮ۪کو نوٗرس انکار کٔرِتھ، نہ ہٮ۪کو، یِہوٚے چھُ سون عقیٖدٕ۔ البتہ کینٛژن لُکن یِمن خیال چھُ نبی چھُ صرف بشری ہوت، تِم تہِ چھِ گمراہ۔ اور یِم دپن صرف نبی چھُ نوٗرٕے ہوت، یہِ تہِ چھُ غلط۔ کیٛازِ نوٗر ہیٚکہِ نہٕ عالمِ بشریتس رہبری کٔرِتھ، یہِ آوٕے رہبر بٔنِتھ۔ لہذا چھُ أمِس عالمِ انسٲنیتس منٛز پنٕنۍ زندگی گُزارٕنۍ۔ لین دین، ازوٲجی، بچہِ، خاندر، تجارت، ہمسایہ گری، رشتہٕ دٲری وغیرہ چھُنہ، کھیوٚن چیوٚن، یِم چیٖز کٔرۍ نبیَن تاکہِ تۄہہِ میلہِ رہبری، تۄہہِ میلہِ رہنمٲیی۔ اَمے خٲطرٕ آیہِ نبیَس کیٛاہ دِنہٕ؟ بشری۔ باقی چھُ سون عقیٖدٕ یِہوٚے، محمد سرِ وحدت ہے، رمز اس کی کوئی کیا جانے۔ حضوٗرن ہُنٛد راز کٔمِس ترِ فِکرِ؟ شریعت میں تو بندہ ہے، حقیقت میں خدا جانے۔ بس۔ شریعتس منٛز چھُ نبی انسان بظٲہِر، مگر حقیقت کیٛاہ چھُ نبیَس؟ نہ کوئی بتا سکا ہے، نہ کوئی بتا سکے گا۔ تجھے رب نے کیا بنایا، مکہ مدینہ۔ ولما أراد الله تعالى إبراز الحقيقة المحمدية وإظهاره جسما وروحا بصورته ومعناه۔ ییٚلہِ وۄنۍ اللہ تعالیٰ ہن کوٚر ارادٕ، وۄنۍ انہون نبی بروح و جسد دُنیاہس، عالمِ انسٲنیتس منٛز، وۄنۍ کوٚر پروردگارن یہِ ارادٕ، مگر وۄنۍ چھِ أکِس ماجہِ ہٕنٛز ضروٗرت۔ ییٚتھس یہِ 9 رٮ۪تن قرار کرِ، ییٚتھس أمِس بشریت عطا یی کرنہٕ، انسٲنی شکل و صورت عطا یی کرنہٕ، امہِ خٲطرٕ ژٲر رب العالمینن عظیٖم موجا۔ با خدا یِژھ موج نہ بنے زانٛہہ تہٕ نہ بنہِ زانٛہہ یِژھ موج رسول کریٖمن ہٕنٛز حضرتِ، ؤنِو بڑِ سٲری، حضرتِ، واہ واہ۔ اہلِ سنتُک عقیٖدٕ چھُ، یہِ تھٲیِو یاد، نبی صٲبُن مول موج چھُ جنتی۔ مگر یِم نبیَس مُخٲلِف چھِ، تِہُنٛد عقیٖدٕ چھُ نبی صٲبٕنۍ مول موج چھُنہٕ جنتی، کیٛازِ تِم ٲسۍ کٲفِر۔ یہ ان کا عقیدہ ہے، لیکن سنیوں کا عقیدہ نبی صٲبُن مول موج چھُ مومن اور وہ جنتی ہے۔ ییٚلہِ نہٕ مول موج، پتہٕ کُس؟ بیٚیہِ تہِ نبی صٲب، سبحان اللہ، یِہنٛدِس وجوٗدس منٛز نوٗرِ نبی قرار کرِ۔ کیٛاہ خباثت چھِ یِہنٛدٮ۪ن دٮ۪ماغن منٛز بٔرِتھ، یِم نبی صٲبس سٕنٛدِس مٲلِس ماجہِ چھِنہٕ بخشان کینٛہہ۔ مگر الحمدللہ، سُنیو، پننِس عقیدس کٔرِو رٲچھ، پننِس ایٖمانس کٔرِو رٲچھ۔ اللہ تعالیٰ تھٲینو ایٖمان سلامت۔ رب العالمیٖنن ژٲر یہِ موج کۄس؟ حضرت۔ از چھِ کٔرمٕژ پیٖر صٲبن مجلس، دپان، میانہِ گرِ تہِ کٔرۍتو آمِنہس مبارک۔ شوٗبٮ۪س نا؟ شاد دوٚپُس، پھٕلے لٔج دیٖنہٕ کِس بہارس، حض آمِنس مبارک۔ یہِ مبارک چھُ درج گژھان تِہنٛدِ فایلہِ منٛز۔ پتہٕ چھُوا پژھ؟ صبح قیامتس تام گژھِ درج۔ صبح قیامتس تام یِم تہِ مبارک آمِنہس کرن، تِہُنٛد مبارک یی درج کرنہٕ۔ کیازِ پیغمبرو کوٚر مبارک آمِنہس۔ خٲلی ییٚتھۍ مولوٗد کِس بندس منٛز لیکھان آمِنہ، فرماوان، نَوَنٕے رٮ۪تن آیہِ مےٚ بٔڑۍ بٔڑۍ اولو العزم پیغمبر خٲلۍ مبارک۔ تِم وننہِ، آمِنہ مبارک چھُے، ژٕ چھکھ موج بنن واجِنۍ سید المرسلینس۔ تیٚلہِ کٔرِوس تُہۍ تہِ سٲری، دٔپِوس، پھٕلے لٔج دیٖنہٕ کِس بہارس، حض آمِنس مبارک۔ زٮ۪نہٕ چانہِ نوٗر سپُن نارس، حض آمِنس مبارک۔ نَے اوس آدم تہٕ حوا، ییٚلہِ اوس نوٗر چون پیدا۔ ٹاٹھۍ نبی تمہِ پتہٕ بنے زوٗن تارک، از آمِنس مبارک۔ پھٕلے لٔج دیٖنہٕ کِس بہارس، از آمِنس۔ آ، وۄنۍ کیٛاہ سپدیو؟ وقصد القریب المجیب ان تکون اما للمصطفیٰ۔ أمِس میلیو مبارک بٲدی، ژٕ چھکھ موج بنن واجِنۍ رسول کریٖمن۔ واہ واہ، اے آمِنہ، اتھ مقدرس کائنات چہِ سارے نیک ماجہِ قربان، ہاں؟ اللہ اکبر، سبحان اللہ، والصبح، کل صبح لہ صباح۔ پروردگارن نے رٲے، امہِ ساتہٕ وۄنۍ نٔے نٔے عجائبات۔ رحمتُک باران گوٚو 5 وُہٕرۍ چالوٗ، میانہِ خدایہِ ترٛاو تہٕ از تہٕ رحمتُک باران۔ کر تہٕ رحمتٕچ بٲری نٲزِل، بہٕ پاسہِ رحمت للعالمین۔ دپان بٲرِش گٔے چالوٗ، عربہٕ کِس زٔمیٖنس آو خۄشبوے۔ سبز ژادر بچھٲوٕکھ زن عربس، تمہِ آیہِ آیہِ سبزی نیٖرِتھ، ہریالی، سبزار آو ژۄپور نیٖرِتھ۔ یہِ کوٚر اللہ تعالیٰ ہن آرڈر۔ کھٔزٕر کُلٮ۪ن آیہِ کھٔزٕر نیٖرِتھ تمہِ دۄہ، ییٚمہِ دۄہ نہٕ کھٔزرن ہُنٛد، ییٚمہِ دۄہ نہٕ موسمٕے اوس، سیٖزن اوس مۄکلیومُت۔ مگر دپان علامہ برزنجی، تیٖتیٛاہ کھٔزٕر آیہِ نیٖرِتھ، وأدنى الشجر، شجر گٔے کھٔزٕر کُلۍ، للجانی جنیٰ، یِم ٲسۍ وتہِ پکن والٮ۪ن بُتھٮ۪ن سۭتۍ لگان یِم لنجہِ۔ امہِ آیہِ آیہِ کھٔزٕر کُلٮ۪ن بۄن ؤسِتھ لنجہِ، کھٔزرن ہٕنٛدِ وزنہٕ موٗجوٗب یُس وتہِ اوس پکان، أمِس ٲسۍ لگان یِم بُتھِس سۭتۍ۔ دپان عاشق، دپان زن تہٕ آسہِ یِم لنجہِ ونان اورے، اسہِ کھیٚیتو۔ کیازِ؟ ولادت چھِ سپدن واجِنۍ رسول کریٖمن ہٕنٛز۔ یا واہ کیٛاہ شان۔ عربہٕ کٮ۪ن جانورن تہِ اوس ظُلم، مگر چوٗنٛکہِ نبی آو رحمت لل، یہِ آو نہٕ انساننٕے ہوت رحمت، یہِ آو جانورن تہِ۔ عربہٕ کٮ۪ن اوٗنٹن اوس ظُلم امہِ آیہِ، تِم ظٲلم عربٕکۍ یِم نہٕ کورٮ۪ن وٕچھن کینٛہہ، اوٗنٹن کیٛاہ وٕچھن۔ تِم ٲسۍ یِمن کٲم ہٮ۪وان زیادٕ، کھٮ۪ن ٲسِکھ دِوان کم۔ یِم ٲسۍ بِچٲرۍ یِوان پتھر لاینہٕ، وہۍ تہٕ واے کرِہن، مگر بوزِ ہے کُس؟ یِمن اوس نہٕ بوزن وولا۔ مگر ییٚلہِ وۄنۍ نبی صٲبٕنۍ ولادت یژھن گژھٕنۍ، تہٕ اوٗنٹن تہِ گٔے خوشی، جانورن تہِ گٔے خوشی، سون حالِ زار بوزن وول آو وۄنۍ رحمت لل۔ دپان چار پال کتھ کرنے زاو ییٚلہِ شاہ عرب۔